مےٚ گوٚژھ کھکھ ہیوٚو۔ دَپان یہِ اوس 18 ؤرِش۔ ییٚلہِ دروازٕ لویُم، مگر مےٚ پیوٚو بیٛاکھ 18 وُہُر۔ دَپان ییٚلہِ حضرت علی اکبر درٛاو، کانٛہہ شہیٖد آو نہٕ قتل گاہ منٛز واپس۔ مگر علی اکبر آو واپس۔ أمِس اوس اِمامن عادت کوٚرمُت، دوٚپُن، وَن سا کیٛاہ گژھی؟ کیٛازِ چھُنا زیارت امام حسینس بٔنۍ بابا؟ وَن سا کیٛاہ گژھی؟ سُہ چھُنہٕ حضرت علی اکبرن ناکار کوٚرمُت، بابا مےٚ گژھِ کینٛہہ۔ اَمہِ ساتہٕ ییٚلہِ قتل گاہ منٛز واپس آو، اِمامن فرمووُس، "وَن سا گوٚبرا کیٛاہ گژھی؟" عرض کوٚرُن، "بابا مےٚ چھا موٗمُت؟" اے، وٕنکٮ۪س گژھِ یہِ گوٚبرٕ کینٛہہ۔ بابا، مےٚ ما چھُے زانٛہہ کوٚرمُت آکار مےٚ گژھِ کینٛہہ؟ اگر وٕنکٮ۪س منٛگہٕ بنیو، اِمامن فرمووُس، وَن۔ عرض، اِمامن ووٚنُس، وَن کیٛاہ گژھی؟ عرض کوٚرُن، بابا، بابا، مےٚ گژھِ ترٛیش۔ علماء ونان، امامن دوٚپُس، آیہِ خۄشک جواب۔ دپان، حضرت علی اکبرن کٔر واپس۔ دوٚپُن، یہِ چھُ میانہِ کھۄتہٕ خۄشک۔ فرموونس، علی اکبر، وَن سا ژےٚ کیٛاہ گژھِ؟ عرض کوٚرُن، بابا، ترٛیش چیٚیو۔ مگر وۄنۍ چھُم طمع۔ ییٚلہِ أسۍ مدیٖنہٕ درٛاے، سۄ بٮ۪مار زٔنۍ ٲس مےٚ پَتہٕ۔ بابا، سۄ ٲس مےٚ پَتہٕ پَتہٕ۔ سۄ چھا گرٕ گٔمٕژ؟ کِنہٕ تٔتی چھِ بِہِتھ؟ اِمامن فرمووُس، "خبرا درٛاو مےٚ نظر۔" یُتھُے نظر ترٛٲو علی اکبرن، فرموونس، "کیٛاہ ووٚنُتھ؟" عرض کوٚرُن، "بابا، أکِس جایہِ پوٗرٕ آدمی دَپان، واے۔" دَپان خلقو، بوٚڈ گوٚو بیٖبل مجنن، بوٚڈ گوٚو بیٖبل۔ ییٚلہِ حضرت علی اکبر عظیٖم برزٔمیٖن چھُ، أمۍ کیٛاہ ووٚن؟ أمۍ دوٚپ، بابا، علیک منی سلام، یِم سا یور یِن۔ ژٕ ہسا چھُکھ عباسن دیُت۔ پرٛٮ۪تھ شہیٖدن دیُت ناد میٛانہِ شہادت پٮ۪ٹھ۔ علی اکبرن دوٚپ، بابا، یِم سا یور۔ مگر تُہۍ نہ ؤتھۍزیو نہٕ تھوٚد بلاے ہنا گوٚو۔ اگر ہُمن جوانن آسہِ توفیٖق، تیٚلہِ وۄتھن تِمے تھوٚد، تُہۍ نہ ؤتھۍزیو نہٕ۔ کوٚرمَے بابو جان فدا، اما ترٛیشہِ دۄد۔